کیٛاہ پووُن کوٚڑنَس یَتھ کَنہِ دَب، بیٚیہِ کٔڑنَس لَتھ۔ سُہ اوس مۄکلیو تٔتی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوس آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست دُکھ برا واقعس متعلق کتھ کرن وٲلۍ، یُس زن سپدیو ڈسٹرکٹ کۄپوٲرِس منٛز چھِ اکھ جاے مغل پورہ۔ اکھ نفر یُس زن پنُن گرٕ بار اوس اصل پٲٹھۍ پالان، اکھ غریٖب نفر، أمِس ٲسۍ ستھ کورِ، بیٚیہِ اوسُس اکھ لڑکہٕ یُس زن ایبنارمل اوس۔ یہِ نفر اوس دۄہس کران مٔزوٗرۍ، واریاہ محنت اوس کران، پتہٕ اوس ژیٖرۍ پننِس گرٕ بارس کھیٛاناوان۔ یعنی دوستو، أمِس ٲسۍ ستھ کورِ، بالغ کورِ، بیٚیہِ اوس أمِس اکھ لڑکہٕ یُس زن ایبنارمل اوس۔ مگر دوستو، أمِس سۭتۍ کیٛاہ چھُ سپدیومُت؟ یہِ آو قتل کرنہٕ۔ دوستو، تُہۍ وٕچھِو سکریٖن پٮ۪ٹھ گۄڈٕنیتھ یہِ ویڈیو کلپ، اتھ متعلق کیٛاہ چھِ ونان أمۍ سٕنٛدۍ گرٕ وٲلۍ۔ أسۍ حظ ٲسۍ راتھ، أسۍ ٲسۍ سٲری پنٕنۍ پنٕنٮ۪ن گرن، تور اوس نہٕ کٕہٕنۍ۔ أمۍ حظ ڈوج ہۄکھر ہُمہِ جایہِ پٮ۪ٹھ وٲجِن یَتھ، سُہ اوس سری سرکار، سُہ نہٕ حظ چھُنہٕ کٕہٕنۍ۔ کِہیٖنۍ نہٕ حظ چھُنہٕ تَتھ منٛز۔ تَتھ منٛز چھَنہٕ گاسہٕ تُل چھَنہٕ تَتھ منٛز۔ سُہ حظ آو، تِمو کٔرٕکھ کٲم، اَسہِ چھَنہٕ پَتہٕ ہاے کہِ سٲری ٲسۍ پنٕنۍ پنٕنۍ، تٔمِس اوس پَنُن عیال تہِ یَپٲری۔ تِمو حظ کٔرٕکھ کٲم، ہُٹہٕ مُٹَے ہیوٚتُن، اوس بیٚکِس لٔڑکَس سۭتۍ روٚٹُن سُہ، یہِ گوٚو رَٹہٕ رَٹھ کَرنہِ، أمۍ پوو سُہ۔ کیٛاہ پووُن کوٚڑنَس یَتھ کَنہِ دَب، بیٚیہِ کٔڑنَس لَتھ۔ سُہ اوس مۄکلیو تٔتی۔ أسۍ حظ گٔیو ڈَو ڈَو کَران، وٕچھ تَتہِ دُنیا اوس تَتہِ، سۄ مےٚ تُل تہٕ نیوٗ کۄپوور۔ أسۍ حظ چھَنہٕ کِہیٖنۍ منٛگان، اَسہِ نہ حظ چھُنہٕ کانٛہہ دولت۔ أسۍ چھِ وَنان یِمَن کورٮ۪ن اِنصاف بَس۔ یِہُنٛد وَنُن چھُ کہِ دۄن نفرن ٲس لڑٲے چلان گایہِ پٮ۪ٹھ، یعنی کینٛہہ ٲس تۄہہِ ہۄکھر چھِ ٲسمٕژ أکِس جایہِ گٔنٛڈِتھ، یُس زن سرکٲری زٔمیٖن چھُ اوسمُت، اَتہِ چھِ ٲسمٕژ دۄن نفرن پانہٕ ؤنۍ لڑٲے چلان۔ یہِ چھُ گوٚمُت منٛز رَٹہٕ رَٹھ کرنہِ، یعنی یِم آسہِ ہے سوٗنٛچمُت، بہٕ کرٕ رَٹہٕ رَٹھ، یِم کیٛازِ کرن لڑٲے؟ یعنی أمِس نفرس ٲس اِنسٲنیت موٗجوٗد، یہِ گوٚو رَٹہٕ رَٹھ کرنہِ۔ مگر دوستو، تَتہِ چھِ ایز اے اپڈیٹ چھِ یِوان وَننہٕ، تَتہِ چھِ أمِس کٔمۍ تام وولمُت کَنہِ ہُنٛد ٹاس، ژھُنمُت چھُکھ قتل کٔرِتھ۔ یہِ چھِ بڑٕ دُکھٕچ خبر، اِنسانس چھِ خبر کیٛاہ گژھان۔ یعنی دوستو، أمۍ سُنٛد گرٕ بار کُس پالہِ؟ پالن وول چھُ خۄدا صٲب۔ فی الحال چھُ دوستو اَتھ پٮ۪ٹھ انویسٹیگیشن چلان۔ باقی دوستو، وۄنۍ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، پننِس پانس ٲسۍزیو تھاوان ہٮ۪س، کیٛازِکہِ دوستو، ییٚتہِ چھِنہٕ کٕہٕنۍ سیف، کُنہِ جایہِ چھِنہٕ کانٛہہ سیف۔ ییٚتہِ چھِ کٔشیٖرِ منٛز یِتھۍ دٔرِنٛدٕ نَیَمٕتۍ یِم رۄپیہِ 10ن پٮ۪ٹھ کران قتل۔ باقی دوستو، یِمن خٲطرٕ کٔرۍزیو یِہوٚے دُعا کہِ خۄدا صٲب دِیِن یِمن صبر۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔